وَإِن لَمْ تَفْعَلْ فَمَا بَلَغْتَ رِسَالَتَهُ۔ صدق۔ اللهم صل على محمد وآل محمد۔ تِہنٛدے مُلایِم نیک فرجام واتہِ دیٖن با انجام۔ یہِ پنُن دیٖنِ اسلام کرکھ حوالہٕ، ییٚمہِ ساتہٕ پننہِ جایہِ ژٕ یہِ خلافتس پٮ۪ٹھ مُقرر کرہن، یہِ دیٖن واتہِ انجام، یہِ سپدِ محکم تہٕ مستحکم۔ نتہٕ چھُ یہِ دیٖن، نتہٕ چھُنہٕ پایہِ تکمیٖل ووتمُت توٚتام۔ مگر ذٲکِر ونان، لیوکھ معجزہ أکۍ نیک بختن ہوشن صاحب ہوش۔ اللهم صل على محمد وآل محمد۔ او شہرِ عجمس منٛز مالدارا، دوست دارا، دوست دارا۔ اللهم صل على محمد وآل محمد۔ بخت وارو، سٮ۪ٹھاہ بخت وارو۔ اللهم صل على محمد وآل محمد۔ شہرِ عجمس منٛز اوس أکۍ صاحبِ ہوشن یہِ معجزٕ لیوٚکھمُت۔ دَپان، شہرِ عجمس منٛز اوس اکھ مالدار، اکھ اوس خۄدایَن أمِس سٮ۪ٹھاہ عنایت کٔرمٕژ، أمِس اوس سٮ۪ٹھاہ کٲفی مال خۄدایَن عطا کوٚرمُت۔ مالدارا، دوست دارا، بیٚیہِ ہسا اوس دوست دار، سٮ۪ٹھاہ بخت وار اوس، سٮ۪ٹھاہ قٕسمت وول اوس یہِ، خۄداوندِ کریٖمن اوس أمِس ییٖژاہ دولت عطا کٔرمٕژ۔ مگر اَتھ مالس کیٛاہ اوس کران یہِ؟ اوس حجس گژھان ہر سال، اوس حجس گژھان ہر سال۔ اللهم صل على محمد وآل محمد۔ امام زمان آسہِ یتھ مجلس منٛز، کٹھو پٮ۪ٹھ روٗزِو۔ اگر آمُت، کیٛازِ امام زمان سُنٛد چھُ قسم۔ مےٚ چھُنہٕ، مےٚ دِیِو، بہٕ معاوضہٕ تۄہہِ، مےٚ دِیِو کُنہِ منٛز۔ اَتھ حضرت زہرا وٕچھان۔ محبو اوس حجس گژھان ہر سال، اوس حجس گژھان ہر سال۔ فرق بال پرٛتھ۔ اللهم صل على محمد وآل محمد۔ بوٗزتو دوستدارو، اوس حجس گژھان ہر سال۔ طرفسو مشہوٗر فرق بال پرٛتھ۔ اللهم صل على محمد وآل محمد۔ یہِ مالدار یُس شہرِ عجمس منٛز روزان اوس، اوس حجس گژھان ہر سال۔ پرٛٮ۪تھ ؤری اوس یہِ حجس گژھان۔ چھُنہٕ کانٛہہ ؤریا یَتھ منٛز نہٕ أمۍ حج کوٚرمُت۔ پرٛٮ۪تھ ؤری اوس حجس گژھان بہر سال۔ مشہوٗر فرق بال پرٛٮ۪تھ طرفس۔ ییٚلہِ اَسہِ تہِ منٛز چھِ کانٛہہ کران زیارت ژور پانٛژھ، پَتہٕ چھِ وَنان سٲلِم، دَپان، ہے، یہِ ہا چھِ سُہ، أمۍ ہا چھِ پانٛژھ کَرِمَژٕ، أمۍ ہا چھِ شےٚ کَرِمَژٕ زِیارتہٕ، یہِ ہا چھِ اِمام سٕنٛدِس روضَس پٮ۪ٹھ ووتمُت پانٛژِ لَٹہِ۔ مگر یِتھَے پٲٹھۍ گوٚو یہِ مشہوٗر، پرٛٮ۪تھ طرفہٕ گوٚو یہِ مشہوٗر، دوٚپُکھ، ہے، فلٲنۍ شخص پرٛٮ۪تھ ؤری حجَس گژھان۔ مگر کیٛاہ کَران اوس یہِ دوستدار؟ سُہ بُلند اقبال، سُہ بُلند۔ عابدیٖن شاہ صٲب نِوان پیشکش سٮ۪ٹھاہ مال۔ عابدیٖن شاہ اللهم صل على محمد وآل محمد۔ سُہ بُلند اقبال نِوان پیشکش سٮ۪ٹھاہ مال۔ اکھ اوس حج کران، اکھ اوس حج کران، بیٚیہِ اوس اتھ مالس کران، یہِ اوس نِوان امام زین العابدین علیہ السلام۔ سُہ بُلند اقبال نِوان پیشکش سٮ۪ٹھاہ مال عابدیٖن شاہ۔ یہِ امام سُنٛد حصہٕ اوس نِوان امامس گرٕ۔ مگر پتہٕ چھُنہٕ حج پٮ۪ٹھ سٲلِم اَنان نِشان، کانٛہہ اَنان تسبیح، سجدٕ گاہ اَنان۔ أمِس کوٚر پننہِ عاشقن سوال۔ بہٕ چھُس پننہِ عاشقنہِ نِوان کوٚت چھُکھ زرٕ زیور۔ صل على محمد وآل محمد۔ چھُکھ نہٕ اَنان کینٛہہ نِشان۔ اللهم صل على محمد وآل محمد۔ سارنٕے چھُ توجہ مےٚ کُن۔ یِم جوان تھاوان توجہ۔ بہٕ تہِ چھُس جوان، تُہۍ تہِ چھِو جوان۔ خداوندِ کریم، ییٚمِس یہِ حاجت آسہِ، تَتھ کٔرِن راحت۔ پرٛٮ۪تھ ؤری حجس گژھان یہِ دوستدار۔ امامس تہِ پنُن حصہٕ۔ اَکہِ دۄہ ووٚن أمِس پننہِ آشنہِ، دوٚپُن، پرٛژھ پننہِ آشنہِ، کوٚت چھُکھ نِوان زرو زیور؟ ژٕ زرو زیور چھُکھ نِوان؟ یِتھ پٲٹھۍ باقٕے حٲجی نِشان چھِ اَنان، مےٚ اوس نہٕ باسان زانٛہہ کانٛہہ نِشان اورٕ واپس اَنان۔ مگر کیٛاہ دِوان جواب پننہِ آشنہِ یہِ دوستدار؟ پھیرِتھ دَپٮ۪س جواب سُہ فرخند فالا۔ اللهم صل على محمد وآل محمد۔ پھیرِتھ دَپٮ۪س جواب فرخند فالا۔ نِوان تِہُنٛدُے چھُس صل على محمد وآل محمد۔ ژٕ چھُکھ مےٚ وَنان، ژٕ کیٛازِ چھُکھ نہٕ کانٛہہ نِشان اَنان؟ تَتھ مالَس کیٛاہ چھُس بہٕ کَران؟ نِوان عابدیٖن شاہ۔ بہٕ چھُس نِوان سُہ در خدمتِ امام زین العابدین۔ تٔمۍ سُنٛد اللهم صل على محمد وآل محمد۔ تِم چھِ مےٚ امام، بہٕ چھُس تٔمۍ سُنٛد غلام۔ یہِ ؤنِتھ درٛاو حجس عٲلی پایہِ دیٖندارو، سُہ عٲلی پایہِ دیٖندار۔ دَپان، یہِ ؤنِتھ درٛاو حجس علی فاجی۔ ییٚلہِ بوزان چھُ پننہِ آشنہِ، کیٛاہ چھُنہٕ کانٛہہ نِشان اَنان؟ یہِ ؤنِتھ درٛاو حجس سُہ علی پایہِ دیٖندارو۔ یہِ دوزا درٛاو حجس۔ وۄنۍ گۄڈٕ کوٚرُن گۄڈٕنِچ سلامِ آغس گاو کِردارو خۄش کِردارو۔ گۄڈٕنِچ سلامِ آغس گاو کِردارو سُہ خۄش کِردارو۔ صلی علی محمد و آل محمد۔ ییٚلہِ حجس درٛاو، ارادٕ کوٚرُن، گۄڈٕ گوٚو بیمارِ کربلا علیہ الصلوۃ والسلامس سلام۔ دوٚپُن، گۄڈٕ کر آغس پننِس سلام، کیازِ نظرِ رحمت۔ خداے وند کریم ہر چیز عطا کران۔ اکھ امامن ہٕنٛز خۄش کردار حضرت زہرا، یعنی یتھ مٲلِس تجریٖد، سانٮ۪ن امواتن اسلافن تہِ کوٚر خداوند کریم مغفرت۔ ہمیشہ اولاد بابا کٔرِو بابا زٕ بُلند صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. گۄڈٕنِچ سلامِ گاو آغس خۄش کردار۔ وۄنۍ درٛاو، پکان چھُ کٔمِس؟ در خدمتِ امام زین العابدین۔ امام چھُ زانان، یہِ چھُ امامس کۭژاہ نظر چھِ آسان۔ امام چھُنہٕ ہٕٹہٕ مٕٹہٕ آسان۔ أسۍ وَنو، مطلب، امام سُنٛد ذِکِر گژھِ، أسۍ وَنو کَتھ، امامس چھِ پنٕنۍ عظمت، امامس چھُ پنُن رُتبہٕ، امامس چھِ پنٕنۍ شان، پنٕنۍ افضلیت۔ وٕچھِو، امام کِتھ، امام چھُ گرِ بِہِتھ، ییٚمہِ ساتہٕ یہِ سلامِ گاو آغس پننِس۔ وُنہِ چھُ دروازسٕے پٮ۪ٹھ۔ دوستدار گوٚو، تَش تہٕ أنِن، نٲر أنِن۔ امام زین العابدین علیہ الصلوۃ والسلام کٔرنَس فرمٲیش، دستِ مُبارک رٔٹِن، دوٚپنَس، ترٛاو مےٚ آب، دست پاک دِ مےٚ۔ یہِ دوستدار چھُ أمِس آب ترٛاوان دستِ پاکَن، امام زین العابدین علیہ الصلوۃ والسلام۔ دوستدارس چھِنہٕ پَے یہِ کٔمۍ سٕنٛدِ دستِ مُبارک، مگر یہِ چھُس پَے امام سٕنٛدِ، مگر یہِ ما چھُس پَے اَتہِ کیٛاہ بَنہِ۔ یہِ چھُ آب ترٛاوان، دوٚپنَس، ترٛاو ژٕ آب۔ آب چھُ ترٛاوان، أمۍ کٔر تَشتہِ کُن نظر، اَتہِ درٛامٕتۍ لعل و جوہر۔ اللهم صل على محمد وآل محمد. یِم ٲسۍ نہٕ یِم لعل و جوہر یِم ییٚتہِ دُنیاہَس منٛز چھِ۔ یِم ٲسۍ تِم لعل و جوہر، دُرِ شاہوار، یاقوٗت، یِم چھِ ساروی کھۄتہٕ قۭمتی لعل و جوہر یِوان۔ یِم بَنے یَتھ آبَس، دَستِ پاکَس امام زین العابدین علیہ السلام۔ کیٛازِ یہِ اوس زانان، أمِس چھُ آشینہِ کوٚرمُت، پننہِ خانٛدارنہِ کوٚرمُت گرِ سوال، چھُنہٕ کانٛہہ نِشان اَنان۔ مگر کیٛاہ کران امام فرمٲیش؟ آغ دپہِ ادٕ تس غلامس، آغ دپہِ ادٕ تس غلامس۔ جواہر سۭتۍ پانس نِشان و آشین۔ آغن کٔرنَس فرمٲیش۔ آسہِ کانٛہہ عملا چھَنہٕ آغ سانیو۔ کیٛاہ چھِ، اگر یَتھ مجلِسَس منٛز کانٛہہ بٮ۪مار چھُ، ؤلِو ترٛٲیِو پَنٕنۍ دِل۔ مجلِسَس منٛز چھِ بدس وازَن اَکھ دَپان، گوٚو گَرٕ۔ بہٕ تہِ کَرٕ ہا أمِس دوستدارَس۔ دوٚپنَس، خۄدایَن چھُ بخشمُت۔ دستِ پاکَس آبَس بَنے لعل و جوہر۔ تٔمِس کۭژاہ عظمت آسہِ۔ بہٕ تہِ کَرٕ ہا أمِس آغ سُنٛد دیٖدار۔ أمِس بیمارِ کربلا سُنٛد دیٖدار کَرٕ ہا۔ دَپان کوٚرُکھ اِرادٕ دۄشوٕیو بٲژو، أسۍ تہِ کَرو، مےٚ میلہِ نہٕ پانَس سۭتۍ اَتھ حظ۔ دَپان درٛاے، پَکان چھِ۔ مدیٖنہ نَکھٕ وٲژ۔ یانۍ مدیٖنہ نَکھٕ واتان، مۄیہِ سُہ نیک زَن کاروان سرا۔ دَپان ییٚلہِ مدیٖنہ نَکھٕ وٲتۍ دۄنوَے، دَپان أمِس گٔیہِ آشِنۍ مٔرِتھ اَتھ قٲفلَس منٛز۔ دَپان یہِ گوٚو سٮ۪ٹھاہ پریشان۔ دوٚپُن پانہٕ، میٛانہِ آشِنۍ تہِ اوس، میٛانہِ زنانہِ، میٛانہِ خانٛدارنہِ اوس دیٖدار کَرُن اِمام سُنٛد۔ مگر یہِ گٔے مےٚ مٔرِتھ، بہٕ کوٚت گژھٕ؟ دَپان اَتہِ لاریو واپَس۔ دوٚپُن أکِس پٮ۪ٹھ چھَم نظر۔ دوٚپُن بہٕ گژھٕ اِمامَس فریٲدۍ۔ اِمام زین العابدین علیہ الصلوۃ والسلامَس گژھٕ فریٲدۍ، کیٛازِ حلِ مُشکِل کَرِ مےٚ یَتھ مُشکِلَس سۭتۍ۔ دَپان درٛاو بہٕ اَتہِ کار۔ پَکان ووت در خدمت امام زین العابدین علیہ الصلوۃ والسلام۔ وُنہِ چھُ دروازٕ یور اکھ۔ گژھ چٲنۍ آشِنۍ ہا گٔے زِندٕ تِتھَے پٲٹھۍ۔ مگر سۄ ہا گٔے زِندٕ، دَپان لاریو۔ کِہیٖنۍ ووٚن نہٕ اِمامَس۔ دَپان لاریو واپَس۔ اَتہِ وٕچھ یہِ آشِنۍ زِندٕ گٔمٕژ۔ دوٚپنَس، ژٕ کِتھ پٲٹھۍ آیہِ بہٕ دُنیاہَس؟ مےٚ کلمہِ شہادت تہِ پوٚرمَے شاندَس پٮ۪ٹھ۔ دوٚپنَس، ژےٚ چھے نہٕ پَے۔ گوم برونٛٹھ کَنہِ پیدا صاحبِ بلند اقبالا، تِہنٛدے نوٗرٕ روشن عالم سپُن تمام۔ اکھ شخصا آو، اکھ شخصا آو مےٚ شاندس پٮ۪ٹھ، تٔمۍ پوٚر دُعا اکھ، مگر تٔمۍ سٕنٛدِ یوٗتاہ اوس تٔمِس نوٗر تابان کہِ عالم اوس روشن گوٚمُت۔ ییٚمہِ ساتہٕ مےٚ شاندس پٮ۪ٹھ آو، بہٕ ٲسٕس موٚمُت، مےٚ ہسا آو یَتھ، مطلب، ہوشَس منٛز کہِ میٲنِس شاندَس پٮ۪ٹھ چھُ کانٛہہ۔ ییٚمہِ ساتہٕ مےٚ أچھ ترٛایہِ یَلہٕ، مےٚ ہسا وُچھ اَکھ بُلند اقبال، بَڑٕ عظیٖم شخصیت، بَڑٕ عظمت وول اِمامہ وُچھ مےٚ شاندَس پٮ۪ٹھ۔ أمۍ کوٚر دُعا۔ ییٚمہِ ساتہٕ أمۍ دُعا کوٚر، بہٕ گٔیَس زِندٕ۔ اللهم صل على محمد وآل محمد۔ دوٚپنَس، تٔمۍ سٕے آغہٕ سُنٛد چھُس بہٕ غلام۔ ییٚمِس بہٕ حصہٕ اوسَے نِوان، یہِ اوسُے سُے آغہٕ آمُت، ییٚلہِ بہٕ تٔمِس فریٲدۍ گوٚوُس۔ ییٚمہِ ساتہٕ تٔمۍ سُنٛد گرٕ فریٲدۍ گوٚوُس، سُے اوسُے شاندَس پٮ۪ٹھ ژےٚ دُعا کران۔ تٔمۍ سٕنٛدے دُعا سۭتۍ گٔیَکھ ژٕ زِندٕ۔ اَکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ کیٛاہ کوٚر یِمو دوست دارو؟ یانہِ مجلسہِ کِتھ پٲٹھۍ درٛاے با اعتقاد منٛز دۄنوَے۔ یانہِ مجلسہِ منٛز واتان، یانہِ مجلسہِ منٛز آیہِ بٮ۪مارِ کربلا سٕنٛدِ قیامتہِ پانو۔ اے، یَتھ مجلِس منٛز چھُنا کانٛہہ بٮ۪مار؟ گرن منٛز چھُنا بٮ۪مار؟ ؤلِو ترٛٲیِو۔ کیٛازِ؟ یہِ چھُ بٮ۪مارِ کربلا سٕنٛز ذِکِر۔ وٕنکٮ۪ن آسہِ بٮ۪مارِ کربلا سکران، اَسہِ چھُ کربلا گژھُن واپس۔ یانہِ مجلِسہِ منٛز۔ ییٚلہِ یہِ ووٚنُن، دَپان، کیٛاہ چھِ کران دۄنوَے بٲژ؟ آے أسۍ بَلاے لَگوے آگ سانیو، تُہی وٲتۍ وۄنۍ پیٛانیو۔ آے بٮ۪مارِ کربلا تہِ قیامتہِ پانو۔ اے تُلِو اکھ اکھ نٔر۔ بٮ۪مارِ کربلا بخشو بٮ۪مارن شفا۔ تُہی وٲتۍ وۄنۍ پیٛانیو۔ زِندگی۔ ؤلِو رٔٹِو پاے مُبارک، ؤلِو رٔٹِو پاے مُبارک۔ لا علاج بٮ۪مارِ چھِ، لا علاج بٮ۪مارِ چھِ۔ خۄدایا، وسیلہٕ تہٕ شفیع چھِ۔ یِہوٚے ڈوٚکیومُت اسیٖر بٮ۪مار۔ پرٛٮ۪تھ کٲنٛسہِ بٮ۪مارس بخش زِ شفا۔ آمین۔ مجلس منٛز کانٛہہ بٮ۪مار، تِمن بٮ۪مارن بخش زِ شفا۔ آمین۔ مگر اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلزیو، یلہٕ کران ؤنۍزیو یِمن دوستدارن سۭتۍ۔ کۭژاہ بلاے لگے آگ مےٚ ؤنِو تُہی۔ پاکستانیو، تُہی وٲتِو۔ یُس دست پاک یاد مصیبت بیمار۔ ہاے ہاے۔ کیٛاہ کرے؟ کرے مرد زندٕ کۭتیاہ۔ کرے مرد زندٕ کۭتیاہ۔ یُتُے یوت نہٕ کینٛہہ۔ دَپان، کٲفی مرد کٔرۍ۔ مگر کیٛاہ گُزریو سمسارو ییٚمہِ تٔتھۍ کیٛاہ گُزریو؟ واے تسٕنٛدٮ۪ن مردن، واے تسٕنٛدٮ۪ن۔ یہِ چھِ بیمارِ کربلا سٕنٛز بے کسی، یہِ چھِ بیمارِ کربلا سٕنٛز بے کسی۔ آے بیمارِ کربلا سٕنٛدِ ڈٔکمٕتۍ۔ ؤلِو اکھ اکھ نٔر کٔرِو یَلہٕ بیمارِ کربلا سۭتۍ۔ واے تسٕنٛدٮ۪ن۔